اسلام علیکم ٹیٹھو بچو، أسۍ پرو وفادار یارُک باقی سبق. تُہۍ کٔرِو پَنٕنۍ کِتاب پیج نمبر 77 پٮ۪ٹھ 87 یَتھ وَنان چھِ، تہٕ أسۍ پَرو. ٹھیٖک چھا بچو؟ دَپان پٔژھۍ لٲے دۄہ وونٛٹَس، ژٕ پَک بہ مےٚ سۭتۍ. وونٛٹَن ووٚننَس واپَس، ہا بہٕ کیُتھُو زانَن چون بادشاہ. وونٛٹَن دوٚپُس اورٕ بیٚیہِ تہٕ مےٚ کیٛاہ تَس سۭتۍ ہیوٚن دیُن. ہیوٚن دیُن گوٚو لین دین. مےٚ چھُ پَنُن مٲلِک، سُے وَنیم تی کَر. یہِ بوٗزِتھ ووٚنُس پٔژھۍ لٲے ہَتو چاریا، ژےٚ چھی نا پَیی چون مٲلِک مور میٛٲنۍ سٕہہ بادشاہَن کَر تام. یہِ چھُ أمِس ژھل کَران تہٕ وَنان چھُس چون مٲلِک چھُ میٛٲنۍ بادشاہَن مورمُت، ژٕ چھُکھ وۄنۍ آزاد، یعنی وٕچھی نہٕ ژےٚ وٕچھُکھ نہٕ ژٕ کٲنٛسہِ اَنڈَر، وٕچھی نہٕ ژےٚ کٲنٛسہِ ووٚنمُت، ژٕ چھُکھ آزاد. یہِ ژٕ یَژھکھ تہِ کَرَکھ، یہِ ژٕ یَژھکھ تی کَرَکھ، یعنی ژےٚ چھے بہٕ پَنٕنۍ مرضی. یہِ چھُ أمِس ژھل کَران، یہِ چھِ آسان چالاک، یہِ چھِ أمِس چالٲکی وَنان. روز تہٕ خۄش تہٕ پَکھ تہٕ مےٚ سۭتۍ. ٲخٕر تہٕ ووت پٔژھۍ لوو وونٛٹھ ہٮ۪تھ پنٛنِس بادشاہَس نِش. ٹھیٖک چھا بَچو؟ دوٚپنَس بادشاہ سَلامَت، ییٚمِس وَنان وونٛٹھ کھٔسۍتوس تہٕ پٔکۍتو پَنُن جنٛگل کُن واپَس. سُہ گوٚو خۄش تہٕ وونٛٹَس کھٔسِتھ ووت واپَس جنٛگلَس منٛز پنٛنہِ وۄپھِ نِش. تِمَن ٲس بۄچھِ لٔجمٕژ. دَربٲرۍ ٲسۍ سونٛچان زِ وٕنہِ کھیٚیہِ سٕہہ وونٛٹَس. سٕہَس تہِ توٚگ بوزُن، ییٚتٮ۪تھ چھُ بوزنَس مطلب سٕہَس آو سَمٕجھ کہِ یِم چھِ سونٛچان بادشاہ کھیٚیہِ وٕ سٕہہ کھیٚیہِ وونٛٹَس، تِکیٛازِ تِمَن ٲس سارنِیَن بۄچھِ لٔجمٕژ تہٕ یہِ کھیٚیہِ وونٛٹَس تہٕ سٲنۍ تہِ نیرٮ۪س زَڑا، زِ یِم کیٛاہ چھِ سونٛچان. سٕہَس تہِ توٚگ بوزُن زِ یِم کیٛاہ چھِ سونٛچان. تٔمۍ ووٚن وونٛٹَس، وونٛٹا بہٕ چھُس چون مشکوٗر، یعنی ژےٚ کوٚرُتھ مےٚ پٮ۪ٹھ احسان، بہٕ چھُس چون شُکریہ اَدا کَران. مشکوٗر گوٚو یُس شُکُر کَرِ، شُکریہ اَدا کَران چھُس بہٕ چون. کیٛازِ چھُس بہٕ چون مشکوٗر؟ ژےٚ بَچووُتھ میون زوٗ ریگِستان کہِ تَژرٕ نِش، تِکیٛازِ سٕہہ چھُنہٕ ریگِستانَس منٛز ہٮ۪کان پٔکِتھ کیٚنٛہہ، جنٛگلی جانوَر آسان، سُہ ہیٚکہِ نہٕ ریگِستانَس منٛز زِنٛدٕ روٗزِتھ کیٚنٛہہ. تٔمِس چھِ تَتہِ پَنٛجہِ دَزان یا ترٛیش تہِ چھِس لَگان. چٲنۍ رٲچھ چھِ، سٕہہ چھُ وَنان وونٛٹَس، چٲنۍ رٲچھ چھِ أزکہِ پٮ۪ٹھ میٛانہِ مَٹہِ، یعنی کہِ چٲنۍ حِفاظت چھِ أزکہِ پٮ۪ٹھ کَرٕنۍ، أزکہِ پٮ۪ٹھ کَرٕ بہٕ چٲنۍ حِفاظت. یہِ ؤنِتھ کوٚرُن ہیٚمٮ۪ن ترٛٮ۪ن گرار. گرار گٔے سٕہہ سٕنٛز آواز چھِ وَنان گرار، تَتھ چھُ یعنی کہِ روب، تَتھ چھُ معنی روب کوٚرنَکھ. فوراً أنِو مےٚ کیُتھ کھٮ۪ن، یعنی مےٚ چھِ بۄچھِ لٔجمٕژ کیٛاہ سا أنِو تہٕ بہٕ کھٮ۪مہٕ. کاو پٔژھۍ لوو تہٕ خرٕ سٕہہ گٔے مویوٗس. تِم درٛاے کھوٗژِتھ تہٕ أکِس جایہِ بِہِتھ کوٚرُکھ مَشوَر. مَشوَر کیٛاہ کوٚرُکھ؟ أسۍ کَرو تِژھ کانٛہہ چال زِ وونٛٹھ کَرِ پانَے پَنُن پان سٕہَس کھٮ۪نہٕ باپَتھ پیش. یِمو کٔرٕکھ اَکھ چال اَکھ، یَتھ سٲزِش چھِ وَنان اُردو پٲٹھۍ. یِمو کوٚرُکھ نہٕ سٕہہ سٕنٛدۍ کھٮ۪نُک بَندوبَست کِہیٖنۍ، یِمو کوٚرُکھ مَشوَر. مَشوَر کوٚرُکھ نہٕ ٹھیٖک کِہیٖنۍ، یِمو کٔرٕکھ چال. صحیح مَشوَر کوٚرُکھ نہٕ یِمو کیٚنٛہہ، یِمو کٔرٕکھ چال کہِ أسۍ کَرو کانٛہہ تِژھ ترکیٖب سٕہہ گژھِ وونٛٹَس کھیوٚن، یا وونٛٹٕے گژھِ وَنُن سٕہَس ژٕ کھے مےٚ، تِکیٛازِ وونٛٹھ چھُنہٕ یِوان چالاک مانٛنہٕ کیٚنٛہہ. تَوَے ییٚلہِ کانٛہہ بَچہِ کٲنٛسہِ بَچَس چھِ تَوَے کُنہِ ساتہٕ گَرِ وَنان وونٛٹا، تہٕ یہِ چھَنہٕ صحیح کَتھ کیٚنٛہہ، تہٕ وونٛٹا گژھِ نہٕ وَنُن. مگر وونٛٹھ چھُنہٕ یِوان تیوٗتاہ چالاک جانوَر مانٛنہٕ کیٚنٛہہ. یہِ فٲصلہٕ نِتھ وٲتۍ تِم پنٛنِس بادشاہَس نِش تہٕ ووٚنہَس، بادشاہ سَلامَت، اَسہِ گوٚو نہٕ کُنہِ تہِ کانٛہہ شِکارا نظرِ. یِمو ووٚنُکھ اَپُز. ٹھیٖک چھا بَچو؟ یِمو ووٚنُکھ اَپزُے، یِمو کوٚرکھٕے نہٕ ژےٚ کھٮ۪نُک کانٛہہ بَندوبَس، یِمو ووٚنُکھ اَپُز بادشاہَس، تِکیٛازِ تِمو ٲس چال بَنٲومٕژ أتی کَرِ وونٛٹھ پانَے پان پَنُن پان پانَے ہُمِس کھٮ۪نہٕ باپَتھ پیش. تہٕ پَتہٕ ووٚننَس کاوَن، کاو ووٚتھ، بادشاہ سَلامَت، بہٕ چھُس لۄکٹُے مگر توتہِ چھی ژےٚ میون پان پیش، یہِ یَژھکَے تہٕ کھٮ۪تَم. کاوَن ووٚننَس، کاوَن کٔر چالٲکی تہٕ دوٚپنَس بہٕ چھُس لۄکٹُے، میٛانہِ سۭتۍ کیٛاہ یَڈٕ یی اگر بہٕ ژٕ یَژھکھ تہٕ ژٕ کھے مےٚ. پٔژھۍ لٲے ووٚننَس، بادشاہ سَلامَن ؤلۍ بادشاہ سَلامَت ؤلِو مےٚ کھیٚیِو. نہ جَنابو، تُہۍ کھیٚیِو مےٚ. یہِ ووٚننَس خرسَہَن. یِم چھِنہٕ پَنُن پان سٕہَس دِنہٕ خٲطرٕ تَیار کیٚنٛہہ، یِمو چھِکھ یہِ چال آسان بَنٲومٕژ. یِمَن ترٛٮ۪ن کُن وٕچھِتھ ووٚننَس وونٛٹَن تہِ، بادشاہ سَلامَت، میون پان چھُو پیش، مےٚ کھیٚیِو.
بوٗٹن تہِ کٔر بِچٲرۍ اکھ کَتھا، أمۍ تہِ ووٚن یی یِمن کُن وٕچھِتھ، سُہن کوٚر سونٛچا تہٕ دوٚپنکھ ٹھیٖک چھُ، ییٚلہِ تُہۍ وَنان چھُو بہٕ کھٮ۪مو تُہۍ سٲری وارِ وارِ. یہِ بوٗزِتھ ترٲو کاوَن پٔژھۍ لٲے تہٕ خرسٲوٕن خرسہن دَو، دَو گٔے ٹٕکھ تُلٕنۍ تہٕ ژٔلۍ. تہٕ روبا چھو تۄہہِ فِکرِ، یِم ٲسۍ نہٕ سٕہَس پوٚز وَنان کیٚنٛہہ، یِم ٲسۍ ژھالہٕ کَران، یِمو ٲسٕکھ چال کٔرمٕژ. یُتھُے سٕہَن یِمَن سٕہَن کٔر یِمَن اَزمٲیِش، دوٚپنَکھ ؤلِو بہٕ کھٮ۪مو تُہۍ ترٛٮ۪نوَے، تہٕ یِمو کوٚڑُکھ ٹٕکھ، یِم ژٔلۍ. مگر ووٗنٛٹھ ژوٚل نہٕ کیٚنٛہہ، ووٗنٛٹھ بِچور بیوٗٹھ أتی. سٕہَن ترٛوو اَسنہ، تِکیٛازِ سٕہہ اوس یِمَن اَزمٲیِش کَران، تہٕ وَنان ووٗنٛٹَس، ووٗنٛٹا ژٕے یوٗت درٛاوہَن وَفادار، تِکیٛازِ أمۍ اوس اَکھ أمۍ سُنٛد زُو بَچومُت، اَکھ اوسُس تَتٮ۪تھ یہِ درٛامُت أمِس وَفادار، بیٚیہِ پیٚیہِ ژولنٕے اَمہِ جایہِ کیٚنٛہہ. أمۍ ووٚن نہٕ أمِس دۄکھ بٲزی کیٚنٛہہ، أمۍ کوٚر أمۍ ووٚن أمِس پٔزۍ پٲٹھۍ، یہِ ووٚننَس تہِ ووٚننَس پوٚز، یوٚتام بہٕ زِندٕ چھُس توٚتام چھُکھ ژٕ میون یار. یِتھ پٲٹھۍ بَنیو سٕہہ ووٗنٛٹَس یار. تہٕ أتی چھِ تَران فِکرِ، أتی چھِ نیران اَمہِ کہانی ہُنٛد مطلب کہِ اَسہِ پَزِ پنٛنٮ۪ن دوستَن سۭتۍ وَفادار روزُن. اَسہِ پَزِ نہٕ دھوکہٕ بٲزی کَرٕنۍ کیٚنٛہہ، کٲنٛسہِ تہِ سۭتۍ پَزِ نہٕ اَسہِ دُنیاہَس منٛز دھوکہٕ کَرُن کیٚنٛہہ یا چال بَناوٕنۍ کیٚنٛہہ. ٹھیٖک چھا بَچو؟ یِتھ پٲٹھۍ مۄکلوو اَسہِ وَفادار یارُک سبق پٔرِتھ. مگر اَتھ سبقٕچ پٔتۍ کِنۍ کٲم، یہِ پٔرِو تُہۍ، یہِ کٔرِو تُہۍ. اللہ تعالیٰ تھٲینو تۄہہِ وار. اللہ حافِظ.